والصلاه والسلام على سيد الانبياء والمرسلين وعلى اله الطيبين الطاهرين وعلى من تبعهم باحسان الى يوم الدين. اما بعد، بسم الله الرحمن الرحيم. قال: والدرجات افشاء السلام واطعام الطعام والصلاه بالليل والناس نيام. یہ چھو امی روایت آخری حصہ، یس روایت حضرت عبدالرحمن ابن عائش رضی اللہ تعالیٰ عنہ فرماون، یت من فرمو کہ فرمو رسول اللہ صلی اللہ علیہ وسلم: رأیت ربی عز و جل فی احسن صورت، کہ میں سوچ اللہ تبارک تعالیٰ بہترین صورت اس من، پت پرس میں اللہ تبارک تعالیٰ ہن کہ یا محمد صلی اللہ علیہ وسلم، یم زن ملیل عالک ملیک تم کت متعلق ونکس پان و گفتگو کران، مے کور عرض کہ تہ حسو معلوم مے چھ معلوم کہ اللہ تبارک تعالیٰ تھو پن دست قدرت سان دون شان درمیان اور یمچ ٹھنڈک میں سینے مبارکس من محسوس گئی، تم پت گو مے نش منکشب گو آسمان و زمین، اور تم ساتھ پڑھ آیت رسول پاک صلی اللہ علیہ وسلم: وَكَذَلِكَ نُرِي إِبْرَاهِيمَ مَلَكُوتَ السَّمَاوَاتِ وَالْأَرْضِ وَلِيَكُونَ مِنَ الْمُوقِنِينَ. یہ کہہ رہے تھے ابراہیم علیہ الصلوۃ والسلام متعلق اللہ تعالیٰ ہن فرمو کہ اشز ہو تمن آسمان و زمین بادشاہت تاکہ تمن گش عین الیقین حاصل. بہرحال پت فرمو کہ اے محمد صلی اللہ علیہ وسلم، ملائل اعلیٰ یم زن فرشت آسمان پہ تم کت متعلق پانو گفتگو کرن، مے کور عرض حضرت اے باری تعالیٰ، تم تمن چیزن متعلق ونکس گفتگو کرن یم سید بندن ہند گناہ معاف گسن. پت گزرے تم تمو کین چیز تفصیل آئی تمچ، البتہ اشارہ یوت کرو تکن. اکھ فرموک: المکث فی المساجد بعد الصلاح، نماز پت مسجد من کینچس کالس ٹھہراؤ کرن. نماز پت معلوم سپدو کہ سلام پھرتی گھنٹہ بلا ضرورت مسجد من نیر تو چلن کی، بلکہ تھوڑا گھر ٹھہراؤ کرن کیس کالس کی کلمات انسان پڑھے دعا گھس پڑھن قبولیت وقت. والمشی علی الاقدام، اور بے فرمو کہ پیدل یون الی الجماعات، مسجد پاکس من جماعت پڑھنے خطر پیدل یون. اگر مسجد نزدیک آسی تیل عموم پیدل ہی ون انسان، یعنی گویا کہ ون دے ون گی مے گاڑی یی پتہ کھس بہ گاڑی ادھ وات تور، بلکہ دپ نسو بہ دم قدم تان بہ وات مسجد من، ام سی انسان سن گناہ گھن معاف. و ابلاغ الوضوء فی المکاره، اور فرمو بے چھ گناہ معاف گھن یم سات انسانس بت چھلن گوبن آشی دل آشس نی یسن بت چھلن کی، مگر توت چھلن بت اور مکمل وضو کرن، تو ام سی گھن گناہ معاف. ممن فعل ذالک عاش بخیر و مات بخیر، اس انسان دنیا من یم کامی آس کر سہ روز زندہ تخرس پہ تو موت یس خرس پہ، یعنی دنیا من روز سہ پرسکون خدا سن رحمت برکت گھس تمس حاصل یمو اعمالو ست، اور یل مرن وقت واتس مبارک موت آسس ایمانس پہ گھس خاتمہ. اور فرمو کہ وکان من خطیاتہ کیوم ولدت امہ، تہندین گناہن ہند معاملہ آس تمہ دہ تیتھے یت کٹ سہ معجز آمت اس، یعنی یل سہ معجز آیو تمہ سات اس بالکل گناہ نش کیا چھلت تو چھکت. یہ شخص یم سات دنیا من نیر اہندس نامے اعمالس من آسن نیکی یوت گناہ آسن تمس کہین، تکیاز یم امی انداز زندگی گزرمت آس. فرمو کہ پتہ ہسا فرمو اللہ تبارک تعالیٰ رسول اللہ صلی اللہ علیہ وسلم: اے محمد صلی اللہ علیہ وسلم، ادا صلی تہ یل تہ نماز پڑھو یہ دعا ہو ضرور منگن. کیا دعا؟ اللہم انی اسألک فعل الخیرات و ترک المنکرات و حب المساکین، اے پروردگار مجھ سے درخواست کرن فعل الخیرات، کہ مے کری توفیق عطا بہ گھس نیک کام کرن، یہ سانی تربیت خاطر نتہ رسول پاک سم سارے نیک کام اس کرن. و ترک المنکرات، اے پروردگار بے سچ درخواست کرن مے کر تیت توفیق عطا پن تیت قرب عطا تاکہ بہ گھس سری گناہ کیا کرن
ترٲیِتھ ژھٕنُن. میٲنۍ زندگی گٔژھ گُزرٕنۍ چٲنِس عبادتس منٛز، فرما بردٲری منٛز، گۄناہ گوٚژھ نہٕ بہٕ کرُن کِہینۍ. وَ حُبُّ الْمَسَاکِین، اے پروردِگار، بیٚیہِ کر مےٚ مِسکِنن ہُنٛد محبت عطا. یِم غریٖب غُربا مساکیٖن، یِمن کُن نہٕ عام طور سے اِنسان توجہ کران کِہینۍ، مےٚ کٔر تِہُنٛد محبت عطا خصوٗصی. ییٚلہِ محبت گژھِ تہٕ تَمیُک معنے گوٚو بہٕ وۄتھٕ بیٚہن تِمن نِش. ییٚمہِ ساتہٕ بڑٮ۪ن لُکن، لۄکٹٮ۪ن لُکن ہُنٛد محبت گژھِ، مالدارن محبت گژھِ، غریٖبن غُرباہن ہُنٛد ضروٗر تھاوِنۍ تِم تِہُنٛد خیال. مساکیٖن گٔے یِمے مِسکیٖن. بیٛاکھ معنے گوٚس یِم زن دِلٕکۍ مِسکیٖن آسہِ، کَمِکۍ، یعنی ظٲہری اعتبار آسن تِم مالدار، مگر دِلن منٛز آسہِ تِمن عاجزی اِن کہِ ذٔریعہٕ، اِن کہِ ذٔریعہٕ. یِتھ کٲٹھۍ أکِس مِسکیٖنس چھِ آسان، یُس غریٖب بِچور آسان پتھر پیوٚمُت، تٔمِس چھِ آسان عاجزی اِن کہِ ذٔریعہٕ، کیٛازِ کِبرٕ غروٗر آسٮ۪س مالہٕ دولتُک سُہ چھُسٕے نہٕ. بیٚیہِ تہِ اگر کینٛہہ بِچٲرِس آسٮ۪س گوٚمُت، تٔمِس چھِنہٕ غروٗر وروٗر آسان کِہیٖنۍ، پھاکَے پھُکرَے، تٔمِس کَتہِ آسہِ غروٗر. اِسلیے فرمووُکھ کہِ یِتھ کٲٹھۍ سُہ یِم غُربا چھِ آسان، فقرا مساکیٖن، یِم چھِ آسان دِل شِکست، یِمن چھِ آسان أنٛدرۍ کِنۍ عٲجزی اِن کہِ سٲری. یِتھَے کٲٹھۍ چھُ اہلُلہن آسان، انبیاء اولیاء، یِمن چھُ آسان دِلس منٛز کیاہ، عاجزی اِن کہِ سٲری، نیستی. چاہے سُلیمان علیہ الصلوۃ والسلام تہِ کیازِ ٲسۍتن، ظٲہری اعتبار خبر کۭژاہ بادشاہت، مگر بٲطنی اعتبار عٲجزی تہٕ اِن کہِ سٲری. لِہذا مونٛگُکھ محبت انبیاء اولیاہن ہُنٛد. پتہٕ فرمووُکھ بیٚیہِ مٔنٛگِو یہِ دُعا، فعیٖدا عرد تہٕ بے عبادت فِتنتن، اے پروردِگار، ییٚلہِ ژٕ پنٛنٮ۪ن بنٛدن آزمٲیِش کَرٮ۪کھ، فق بِزنی اِلیکا، مےٚ نیٖزِ پانَس کُن تُلِتھ گَرِ مفتوٗن، آزمٲیشہِ منٛز ترٛٲیزِ نہٕ مےٚ کینٛہہ. یعنی خبر چھا تَتھ آزمٲیشہِ منٛز نیرا بہٕ کِنہٕ نہ. یہِ تہِ اوس سانہِ تربیت خٲطرٕ، کیٛازِ کُنہِ ساتہٕ چھِ اِنسانَس دُنیاہَس منٛز تِژھ کانٛہہ آزمٲیِش یِوان کہِ تَمہِ آزمٲیشہِ تَل چھُنہٕ سُہ نیران پَتہٕ کینٛہہ. دیٖنی اعتبار تٔمِس زبردست نۄقصان گژھان، ایٖمان اعتبار نۄقصان گژھان، سُہ دوٗرَن پَتہٕ واریاہ. تِژھ کانٛہہ آزمٲیِش یِوان در دُنیا. اِسلیے فرمووُکھ کہِ یہِ تہِ ہسا ٲسۍزیو تُہۍ منٛگان نٮ۪مازِ پَتہٕ، کیٛاہ، فعیٖدا عرد تہٕ بے عباد یہِ کا فِتنتن فق بِزنی اِلیہ کا غیر مفتوٗن، اے پروردِگار، ییٚلہِ ژٕ بنٛدن آزمٲیِش ترٛایَکھ، مگر مےٚ تُلِو دُنیا منٛز تَمہِ برونٛٹھٕے، تاکہِ سُہ آزمٲیِش ہُنٛد دور گوٚژھ نہٕ بہٕ وٕچھُن کینٛہہ. خبر چھا بہٕ ہٮ۪کا پَتہٕ دیٖنَس پٮ۪ٹھ روٗزِتھ کِنہٕ نہٕ. تٔتھۍ منٛز اوس ٲخری ٹُکڑٕ یہِ کہِ ملٲیِک ٲسۍ اَکھ وَنان کہِ گۄناہ کَمہِ سۭتۍ چھِ معاف گژھان، بیٚیہِ ٲسۍ ملٲیِک وَنان کہِ درجات کَمہِ سۭتۍ چھِ بُلنٛد گژھان. یِم زٕ چیٖز الگ الگ. مثلاً أکِس شخصَن کٔر اَکھ کٲم اَکھ، گۄناہ گٔیَس معاف، مگر بیٚیِس شخصَس ٲسی نہٕ گۄناہ مِثال کے طور پر، تٔمِس کیٛاہ گژھِ تیٚلہِ؟ تٔمِس گژھن درجات بُلنٛد، تٔمِس گژھن درجات بُلنٛد. فرمووُکھ وَتھ درجات، درجات کَمو چیٖزو سۭتۍ چھِ بُلنٛد گژھان؟ یَتھ منٛز فرمٲیِکھ ترٛےٚ چیٖز. کٔژ چیٖز؟ ترٛےٚ چیٖز فرمٲیِکھ. اَکھ فرمووُکھ اِفشا اُس سلام، سلام پھٔہلاوٕنۍ، اَمہِ سۭتۍ چھِ سلام کَرَن وٲلۍ سٕنٛدۍ درجات بُلنٛد گژھان. أکِس رٮ۪وایتَس منٛز فرمووُکھ البادی بِس سلام بٔرِو مِلَل کِبُر، یُس لُکَن یورَے سلام آسہِ کَران، سلام منٛز آسہِ پَہَل کَران اور اِبتِدا آسہِ کَران یورَے، یُس بٕتھِ آو اَسَلامُ علیکُم، یُس بٕتھِ آو اَسَلامُ علیکُم، پرٛاران آسہِ نہٕ تِہِنٛدِ سلامہِ کینٛہہ، لۄکُٹ ٲسۍتَن بوٚڑ ٲسۍتَن، فرمووُکھ یہِ ہسا چھُ کِبرٕ نِش خٲلی. کَمہِ نِش؟ یعنی أمِس چھُنہٕ کِبُر کِہیٖنۍ. اگر کِبُر آسہِ ہا دَپہِ ہا بہٕ کیٛازِ کَرٕ سلام، کٔرِنۍ یِہوٚے، یہِ کُس چھُ تیوٗت؟ مگر یہِ چھُ کَران لۄکٹٮ۪ن تہِ سلام، بَڑٮ۪ن تہِ سلام، أمیٖرَن سلام، غریٖبَن سلام، یُس بٕتھِ یی تہِ اِبتِدا کَران سلامہِ منٛز، زانَن والٮ۪ن، اَن زانَن سارنٕے. اور فرمووُکھ سلام پھٔہلٲیِو اور سلام کٔرِو پرٛٮ۪تھ کٲنٛسہِ، علامَن عارف تہٕ اوملم تعارِف، اگر جان پہچان آسہِ کٲنٛسہِ سۭتۍ تٔمِس سۭتۍ چھُ کَرنٕے قۄدرٔتی اِنسان علیک سُہ لیکھ، مگر اگر اَنزان تہِ بٕتھِ سَمکھِ تٔمِس تہِ گژھِ سلام کَرٕنۍ. اِسلیے کہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد حق چھُ، ییٚلہِ تورٕ فِکرِ اورٕ چھُ مُسلمان پَکان، سلام کَرہوس، اگر چھِ تٔمِس سۭتۍ جان پہچان آسہِ نہٕ کِہیٖنۍ، مگر کَم از کَم سلام کَرہوس. اَمہِ برونٛٹھ تہِ آو سلامہِ ہُنٛد بیان. دَراصل چھُنہٕ سلامہِ سۭتۍ ہُمسٕے یوت نفع واتان کینٛہہ، سلام کَرَن وٲلِس چھِ نفع واتان، بٔلکہِ ثواب چھُ زیادٕ میلان کٔمِس؟ سلام کَرَن وٲلِس، جواب دِنہٕ وٲلِس تہِ میلہِ، مگر اَصٕل چھُ ییٚمۍ سُنٛد اِبتِدا ییٚمۍ کٔر. اور ییٚمہِ ساتہٕ ہُمۍ وعلیکُم سلام کوٚر واپَس تہٕ اَمیُک نفع ووت ییٚمِس. سلامہِ ہُنٛد معنی کیٛاہ گوٚو؟ اَسَلامُ علیکُم، یہِ چھُ جامع لفظ. شارحیٖن چھِ لیکھان کہِ دُنیاہَس منٛز ییٖتۍ تہِ مذٲہِب چھِ، ییٖتۍ تہِ اقوام چھِ، کٲنٛسے مذہبَس منٛز چھُنہٕ یُتھ مُلاقات کَرنہٕ وِزِ یُتھ دُعا کِہیٖنۍ یُس اِسلامَس منٛز چھُ.
مثلاً واریاں جائیں چرچ کرن گڈ مارننگ اچ کرن باقی گڈ نائٹ اچ کرن آداب عرض ہے کیا کیا تمام مسجد شریف یوتھ کر گڈ مارننگ گو صبح اچھی ہو کس کی یہ چھ معلوم چون اچھے میون بس رت صبح پیچنس یہ گھس تھی اسلام فرما السلام علیکم تمہارے اوپر سلامتی ہو چوبیس گھنٹے کتنے ہر وقت دو ایستن رات ایستن گو چون ایمان تہ روزن صحیح سالم چون اہل عیال روزن صحیح سالم چون صحت چون عزت روزن صحیح سالم چون کاربار روزن صحیح سالم تتھ من گھن کن قسم کا نقصان کہین ہم کرس واپس وعلیکم السلام امیک معنی گو چے پیٹ تہ ایسن سلامتی تو اس لیے فرمو کہ ام سی بند سن درجات بلند گھن زبردست عظیم دعا چھ اور اللہ تعالیٰ یل بندن سیت گڈن ملاقات کری یل زیارت کرن تم اللہ تعالیٰ کر بندن پانے سلام السلام علیکم یا اہل الجنہ اے جنتی و سلام چھن تہ پیٹ یہ مضمون قرآن پاکس مز تہ سلام القولم من رب الرحیم سورہ یاسینس مز بہرحال بی ملائک تہ آسن تم سلام کران یتھے تم جنتس اچن ادخلوها بسلام اچو سلامتی ہندس گھرس مز تو بہرحال سلام چھ سٹھا بوڑ تحفہ اللہ تعالیٰ کورمت ایمان والن عطا یہ سلام چھ صرف اسہ یوت کی بلکہ یہ سلام اس آدم علیہ الصلوۃ والسلام پہ تہ قرآن پاکس مز ابراہیم علیہ الصلوۃ والسلام متعلق تم نش ملائک تہ سلام کر کیا کر السلام علیکم اہل البیت تو بہرحال سلام چامو تتے پر جنت مزے حدیث پاکس مز حضرت آدم علیہ الصلوۃ والسلام جنت مز اللہ تعالیٰ فرمو آدم ہتن چھ ملائکہ بہت نیر ملاقات کرو یمن کرو سلام پتہ وچ یم کیا ونن جواب تمو کر تمن سلام تمو ونس واپس وعلیکم السلام ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ سوس معلوم فرموس کیا ون یم حض دت واپس جواب فرموس نیر چانین اولادن گئی یہ سلام یعنی آکاش کرن السلام علیکم ورحمۃ اللہ بیاکاش اور کیا دون جواب پتہ چھ یہ ون ساری سلام کرن کن اڑی سلام کم از کم السلام علیکم امیک بون چھ کہین البتہ امی علاوہ تہ ہوں السلام علیکم ورحمۃ اللہ ہت ہس اور ون وعلیکم السلام ورحمۃ اللہ وبرکاتہ چونکہ سلام ہند تذکر چھ قرآن پاکس مز وَإِذَا حُيِّيتُم بِتَحِيَّةٍ فَحَيُّوا بِأَحْسَنَ مِنْهَا أَوْ رُدُّوهَا اے ایمان والے یل تے کان سلام کریو تو بہترین طریقہ اس مجھے جواب یعنی اڑھن ہر روز جس اڑھن ہاں اگر ہر روز نہیں کہ تم اگر کم از کم یہ تم ون تو تیسن ونس واپس کم کریوس مثلاً اکشک سمکھو تم کر السلام علیکم ورحمۃ اللہ بہتر گو یور بہ ہراوس اڑھن بونس وعلیکم السلام ورحمۃ اللہ وبرکاتہ گو مے ہرروت اڑھن ام ون صرف السلام علیکم ورحمۃ اللہ سلامتی ایسن چپٹ بی خدا سن رحمت مے کیا ہرروس یور وبرکاتہ وعلیکم السلام چپٹ تہ ایسن سلام ورحمۃ اللہ خدا سن رحمت وبرکاتہ بی ایسن خدا سن برکت تہ چپٹ یہ گو بہترین جواب دن اور یہ سن تم اور کور تم کھو زیادہ کورس یور قرآن پاک فرما اور دوہا اگر علاوہ کریوس نہیں کہ مگر برابر تو کریون وعلیکم السلام ورحمۃ اللہ بس مگر اگر تم ون السلام علیکم ورحمۃ اللہ اس ونس وعلیکم السلام امیک معنی گو اس کر تم اڑھن کیا کم کہ تم دے زو دعا اک دعا دتن سلامتی ہند بیاک دعا دتن رحمتک اور اس دتس یور سلامتی ہند یو دعا رحمتک دتس نا کیت یل کہ قرآن پاکن فرمو سلام کرن ول کو چپٹ احسان کہ اگر تو سلام کری ہن کہیں ممکن تما دی ہن جواب دی کہیں لہذا بہترین جواب دس اور حضرت رسول اللہ صلی اللہ علیہ وسلم یل تمو تشریف نیو معراجس اور پروردگارن تش تمن سلام کرمس حضرت کور یور عرض التحیات للہ والصلوات والطیبات جامع الفاظ کرک بیان امیک معنی گو اے پاک پروردگار سن زبانی عبادت تہندے خاطر سن بدنی عبادت تہندے خاطر اور مالی عبادت تہندے خاطر تر چیز کرک بیان واپس فرمو اللہ تبارک تعالیٰ السلام علیک ایہ النبی ورحمۃ اللہ وبرکاتہ یہ سچ اتیاتس من پڑھن چھوٹ سلام کرنا اللہ تعالیٰ کی السلام علیک ایہ النبی یہ تو اس کافی کہ سلامتی ایسن تہ پہ آئی نبی کریم صلی اللہ علیہ وسلم مگر فرمک ورحمۃ اللہ وبرکاتہ خدا سن رحمت تسن تہ پہ خدا سن برکت تسن تہ پہ بہرحال فرمو کہ سلام کرنے سلام کرن وسن درجات کیا گھن بلند
اور رسول اللہ صلی اللہ علیہ وسلم ٲسۍ لۄکٹٮ۪ن شُرٮ۪ن تہِ سلام کران، لۄکٕٹۍ بچہِ ٲسۍ نہ آسان گِنٛدان، بس ٲسۍ تِمن سلام کران یورے، تمہِ سۭتۍ اوس تِمن عادت گژھان سلامہِ ہُنٛد. اور بیٚیہِ فرمو قۄرانِ پاکن، ایمان والیو، ییٚلہِ تُہۍ پنٕنٮ۪ن گرن منٛز أژِو، ییٚلہِ تُہۍ پنٕنٮ۪ن گرن منٛز أژِو، سلام ٲسِو ضروٗر کران، تِکیازِ سلامہِ ہُنٛد یہِ ہسا یہِ سلامہِ ہِنٛز رٮ۪وایتھی برونٛٹھ کُن بیٛاکھ تہِ. قۄرانِ پاکن فرمو، فیضا دخل تم بیوٗتن فسلم علی انفسکم تحیت من عند اللہ مبارکۃ طیبہ. ایمان والیو، ییٚلہِ گرن منٛز أژِو، سلامہِ روٚستُے ٲسۍ زیو نہٕ کینٛہہ، سلام کٔرِو تُہۍ علی انفسکم، پنٛنِس پانس، یعنی پنٛنِس اہل و عیالس کٔرِو کیاہ سلام. یہِ چھُ پروردِگار سُنٛد تحفہٕ، خۄدا سٕنٛدِ طرفہٕ برکت، بیٚیہِ مبارک بٲدی، پاکیٖزگی. اور حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، مےٚ فرمو رسول پاک صلی اللہ علیہ وسلم، اذا دخلت علی اہلک فسلم برکتا علیک و علی اہل بیتک. فرموس اے انس، ییٚلہِ ژٕ پنُن گرٕ آسکھ دٲخل گژھان، فسلم، فرموکھ ژٕ آس کران پنٕنِس اہل عیالس پٮ۪ٹھ کیاہ سلام، برکتا علیک، امہِ سۭتۍ یی برکت ژےٚ پٮ۪ٹھ، و علی اہل بیتک، بیٚیہِ چانٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ تہِ. معلوٗم سپدیو کہِ سلام کرنہٕ سۭتۍ چھُ گرس منٛز کیاہ یِوان، خٲر برکت، پانس منٛز چھُ محبت ہُران. اور وۄنۍ ییٚلہِ أسۍ اژو گرس منٛز سلامہِ روٚستُے، امیُک معنی گوٚو قۄرانِ پاکُک حُکُم تہِ پھٹرو اسہِ، اور بیٚیہِ یُس خٲر برکت یہِ ہسا یہِ اوس امیُک وعدٕ، تمہِ نِش تہِ گٔے کیاہ محروٗم. لِہذا اتھ منٛز گژھِ بڑٕ خیال کرُن. یِتھٕے کٲٹھۍ چھِ زٕ نفر سمکھان، فرموکھ ایمان وٲلِس، ایمان وٲلِس پٮ۪ٹھ واریاہ حقوٗق، أکِس رٮ۪وایتس منٛز شےٚ حق، تتھ منٛز فرموکھ ییٚلہِ مُلاقات کرِ تہٕ سلام کرِ، کیاہ کرِ سلام، بلکہِ فرموکھ السلام قبل الکلام. اگر تۄہہِ کلام آسہِ کٲنٛسہِ سۭتۍ کرُن، مگر السلام قبل الکلام، کلام برونٛٹھ گژھِ کرٕنۍ کیاہ سلام. چوٗنٛکہِ ییٚمہِ ساتہٕ دیٖنس سۭتۍ تعلُق چھُنہٕ روزان کینٛہہ، پتہٕ چھِ انسانس یِم چیٖز بوزان معموٗلی باسان، حالانکہِ یِمن چیٖزن ہٕنٛز چھِ ییٖژ یہِ ہسا یہِ شریعتس منٛز اہمیت. سُہ گوٚو یہِ کہِ دوس زٕ چھِ سلام کران یا موبایلس پٮ۪ٹھ کتھ کران، نہ چھُ ہورٕ ہُہ سلام کران، نہ چھُ کران یہِ. خاص طور چھِ اگر مول کرِ نیٚچِس فون یا نیٚچوٗ کرِ کٔمِس، مٲلِس فون یا ماجہِ فون، فون کرٮ۪س منٛزٕ منٛز خٲر پاٹھ کرِ، یا خٲر پاٹھ تہِ اگر نہٕ کرِ تہٕ سیٚودُے وَنہِ دَپٮ۪س بھاے ووتُس فلٲنۍ جایہِ، چاے تھٲیزِ تیار، بَتہٕ تھٲیزِ تیار، مےٚ چھِ بیٚیہِ زٕ نفر سۭتۍ، سۄ دَپٮ۪س اَدٕ کیٛاہ ہو. یا موج کرٮ۪س تورٕ فون، کوٚتُے ووتُکھ لگیو بَلایہِ، بھاے ووتُس پُلووم، اَتہِ ہا کھۄڈَس سبزی ہاو کھٲلۍ زِ سۭتۍ، یعنی کَتھٕ کَرن گُجہِ، مگر سلام کَرن نہٕ کینٛہہ. یہِ چھُ مےٚ واریاہہِ لَٹہِ پانہٕ تہِ وٕچھمُت حظ. اور بہٕ چھُس تَمہِ ساتہٕ وَنان تِمن، اگر بہٕ تَتٮ۪ن آسہٕ، بہٕ چھُس دَپان نہ کٔرٕے أمۍ سلام، نہ کٔرتھ ژےٚ سلام، سُہ تہِ گۄناہگارٕے، تہِ گۄناہگارٕے. ہاں، فونَس مُتعلِق چھُ حُکُم، یُس فون اورٕ کَرِ تٔمِس چھَنہٕ سلام کَرٕنۍ کینٛہہ، سُہ کَس کَرِ سلام. اہن حظ سُہ تٔمۍ کٔر یہِ ہسا یہِ نمبر کوٚرُن ڈایِل، ہُتھ چھُ وۄنۍ ہۄتھ تٕہ تٕہ گژھان، تٔمِس کَتہِ چھِ پَتہ یہِ تُلیٛا نہ تُلیٛا کَر تُلہِ. ہاں، تُلن وٲلِس چھُ وَنُن اَسلام علیکُم، یہِ وَنہِ اَسہِ وۄنۍ واپَس کیٛاہ وعلیکُم سلام. اگر کَرَن وول تہِ ہیٚکہِ سلام کٔرِتھ، مگر زیادٕ پَہَن چھُ پَتہ آسان تُلن وٲلۍسٕے، ییٚمہِ ساتہٕ تٔمۍ فون تُل، تٔمِس چھِ پَتہ فون تُل تُلا کَر تُلہِ کیٛاہ تُلہِ، ہُمِس کَتہِ چھِ پَتہ بِچٲرۍ تُلنا نہ تُلنا کیٛاہ کَرِ. لِہذا چھُ فونَس پٮ۪ٹھ تہِ اگر اِنسان کَلام کَرِ، تَمہِ ساتہٕ تہِ گوٚژھ کیٛاہ کَرِ کَرٕنۍ سلام. اَکھ شخص آو رسول پاک صلی اللہ علیہ وسلم خدمت بابرکتَس منٛز، سُہ ژاو سلامہِ روٚستُے، چوٗنٛکہِ تربیت ٲس چلان، سلامہِ روٚستُے ژاو، بٔلکہِ اِجازت روٚستُے، یِتھ کٲٹھۍ أسۍ گژھان چھِ لُکَن ہِنٛدٮ۪ن گَرَن منٛز أژِتھ، نہ کَرو سلام اور نہ ہٮ۪مو اِجازت، گٔے تہٕ ژٲکِج تَس منٛز سیوٚدُے، تہٕ فرموس واپَس نیر، رِرجع، واپَس نیر، فسلم، تَمہِ پَتہٕ کَر سلام، کیٛاہ کَر، اور بیٚیہِ منٛگ اِجازت. یہِ ہیٚچھنووُکھ سُہ، ناراض گٔیَس نہٕ کینٛہہ، ڈانٛڈ ڈَبٕڈ کٔرٕس نہٕ کینٛہہ، تٔمیٖزٕے چھُے نہٕ، کِتھ کٲٹھۍ ژٕ، نہ، فرموس ژٕ نیر نٮ۪بر واپَس دروازَس پٮ۪ٹھ، دروازَس کُن، اَتٮ۪تھ کَر سلام، اور تَمہِ پَتہٕ ووٚن مےٚ چھِ حظ اِجازت اَندَر اَژنَس کِنہٕ نہٕ. وۄنۍ یہِ ہیٚچھنووُکھ آداب، ییٚلہِ تہِ تُہۍ کُن کٲنٛسہِ ہُنٛد گَرٕ گٔژھِو، کُنہِ جایہِ گٔژھِو، سلام کٔرِو، پَتہٕ کیٛاہ ہیٚیِو اِجازت. وۄنۍ اگر دفتَرَس منٛز گژھو، تورٕ چھِ سٲری اَژان، تَتہِ چھِ سلامٕے یوت کَرٕنۍ، تَتہِ چھِنہٕ اِجازت ہٮ۪نٕچ ضوٚرَتھ کینٛہہ، یہِ چھُ پَتہٕ ہٕے دفتَرَس منٛز چھُ بِہِتھ، یہِ ہسا یہِ تَتہِ چھِ سٲری لُکھ یِوان، تِم چھِ کاغذات اَنان نِوان، تَتہِ چھُنہٕ بار بار تِمَن اِجازت ہٮ۪نٕچ ضوٚرَتھ کینٛہہ، بٔلکہِ تَمہِ ساتہٕ ییٚلہِ ژاو سلام کٔر، تِکیٛازِ تَمہِ ساتہٕ چھِ آسان تَمہِ عموٗمی اِجازت. کیٛاہ چھُ آسان عموٗمی اِجازت چھُ آسان، یہِ چھُ پَتہٕے دفتَرَس منٛز چھُ نفر بِہِتھ، لُکھ چھِ اَژان نیران چھُ اورٕ، اَژان چھِ نیران چھِ. ہاں، اگر کانٛہہ نِجی مجلِس آسہِ،
یا یتھے کٹ کنس اس کم پرسنل یا سے پنن کا جی کمرہ وغیرہ ہوئی اور تات مجھے مساج انسان گئے تم ساتھ تمس کیا کرن سلام دی کرن اجازت تی ہن بہرحال یتم فرمو کہ افشاء السلام افشوک معنی کیا گو افشوک معنی گو پھیلاون کا چیز پھیلاون چیز دچنتی کھوڑتی برابر چپوے یعنی اگر چور لٹ انسان گھر آئے چور لٹ گئے سلام کرن دہ لٹ اگر آئے دہ لٹ گئے سلام کرن مگر عجیب معاملہ منچن سلام کرنس گوڈن سلام کرو مگر دوم سلام کیا منچن دوم سلام کیا معنی گو مثلا دکاندار دکانس پہ بہت اخ شخص سڑکہ پہ پکان اپری سارن پیٹ سارن گاس سارن ریڑ ہیت پکان امس بار بار اپری پکن ثور پانچ چکر چیز کریں یہ کر صبح سلام پہ کر دہ سلام پن منچ اک دہ ساتھی تمس عادت سہ کر سلام سارے تم کتنا کام کر سہ آپ السلام علیکم وعلیکم السلام پہ ثور واپس آو السلام علیکم ٹھیک ہے سلام یت کر یہ بے دینی ٹھیک ہے سلام کرنا سلام روایتن من آمت صحابہ کرام اگر اکس جائے آن پہ اگر ذرا سا مزہ کان چیز یہ ہے آڑ مثلا بوڑ پل یہ ہے دیوار یہ ہے کل یہ ہے یہ واپس اچھا بھی السلام علیکم آج اس بزرگ اخ سہ یہ سا یہ حیاتی الحمد للہ تو تم سے مشکا شریف شرح تہ لچھم تو سون اخ عزیز اخ تمس نش پڑھان تہ بیس پہ خدمت تہ کران یہ وون مے تمی دوپن یت لٹ بہ مفتی صاحب نش اچھا اندر مے اس پیون تت لٹ سلام کرن مفتی صاحب فرموس کہ یت لٹ اچھا اندر سلام آسان تش نٹ ثن اندر وون گو تو ون این بیاکھ چیز پلیٹ ان بیچے ان گلاس ان ہوس آسان پنس حجرس مز کن تہ کامہ مشغول بس یل تہ اچھے سلام کر ون اس پریت سات سلام کر ہوس کر وعلیکم سلام لکھنس مز تہ مشغول ہاں کینتن موقع پہ لکھ سلام نسا گھس کر مثلاً اخ شخص چھ سہ یہ سا یہ تلاوت کر کیا کر تلاوت مز مشغول امس کر سلام یہ تلاوت مز مشغول بس اتھے کٹ چھ کا انسان استنجاس مز مشغول استنجا کر تمس تہ گھن سلام کریں کیشر عادت ون چھ کم گومت ات مز مگر نت بر زیادہ پہن سڑکہ پہ بہمو پیشاب کرنے کتہ پہ یل و میچ استعمال کریں پہ اس سڑکہ پہ بہن پکن اور یور اتھی پہ آپ پھیرن تہ لگت وارہن سلام کر السلام علیکم معاف تھو کیا ہے پتہ یہ تیل کھڑے روزن اتن ون کتہ پتہ پکن ولس کہ ٹھیک کر میز چھکا ہکن کن کیا مطلب آداب چھ پتہ اسلام دین کی بہرحال فرمو افشاء السلام کیا افشاء السلام معنی کیا گو سلام پھلو اتھے کٹر عادت من اگر بت کھان سلام گھن کریں حالانکہ یہ اصول کی سہ لکھت کہ بت کھین وز مسا گھو تک کیا اہل عربن اس پتہ آسان یم وز کیا بت کھان مگر اچانک تنس گھر سن کن سات اچھا یل پنچہ کت کرنس کھانا حرج چھ تو سلام کرنس تو وعلیکم السلام کیا تمس حرج اہن خیر پاٹ کر نا سہ یل اچھو ہاں یہ لکھمت کہ کھین ولس نسا چھ واجب تمہ سات جواب دین کی تھی اگر دیتن تو نبی مگر اگر سلام کر سلام کر اس کیا کروس اس کروس وعلیکم السلام تو بہرحال اتھے کٹ نماز مز آ مشغول تو تمس سلام کرنی سیودی کتھا تو باقی گھر عام حالات مز یل انسان آ تمس کیا گھر سلام کر دکاندار نش گھو ٹور لٹ دہس سلام کرو پن گھر آو دہ لٹ ٹور لٹ سلام کرو گرکن کرو فون دہس مز دہ لٹ ترے لٹ یل تہ فون کرو سلام بلکہ پن بچن تش ون بچہ چی گھر نمس گوبر سلام کر تاکہ تمہن گھر امی کیا عادت بہرحال فرمو سلام کرنے سی ہسا پروردگار بند سن درجات کیا کر بلند دوم فرمو و ات آمت تعام ات عام گو کھانا ہون تو عام چھ سارنی معلومی کان انسان کھین کھانا ہون کیا کھانا ہے کان چیز تھی یعنی امی ضرورت آشی فرمو ام سی چھ درجات بلند گسن یہ کیا اس فرمو خاص طور سے اہل عربس منز اس آسن کھنچ بڑ قلت یعنی کھین اس نو برابر آسن کہین غربت اس فقر فاق اس آسن تات منز فرمو نبی کریم صلی اللہ علیہ وسلم امس خدائن دتمت آشی پت کھانا ہے سو بیس فرمو اللہ تعالیٰ کر تہ درجات تھت تو بلند بلکہ کی حضرات آن تم تمہن آسان پانس سمبت کہین مگر بیس کھانا چانا سہ واقعہ روایتن مز آمت کی
کہ نبی کریم صلی اللہ علیہ وسلم نشے پش واریا تمو بغرے تم اکھ دتک اکس بیاکھ دتک اس بیاکھ اکس پتہ چڑیو اکھ پوس دولت خانس من اس تم دو کہین پتہ فرمو سنس امس پچس کس نگار ایک صاحب صبن کو عرض حضرت بنی منگار غربت کو اس عالم کہ پوس اگر کنسی ہے تو اکس پچس سمت اس نیرن گاری کہین آج خدا تعالیٰ خبر کوتاہ سوزمت تقریباً اگر اس پوس اچانک تھی یہ تو چاہے خپتن بگی تو توت نیر پوس چاہے ثور پانچو شیو بچوں من توت بتمان اڑان یا گرس من ٹوچ تن کل چیزیں تم تن بروٹ تھے انت آج بیکری تن کیا سان گرن من کھن چن کمی مگر تتک عالمی اس بدل تم وون خاندار دس کھین چھا کھین دس بس اکس نفر سمت کچن سمت اکس نفر سمت ون اگر پچسی یوت دمو دب کھی پوس مگر اہل عربن نش ضروری تک گوس خاندار تہ کھیون کمس سچس ست نت ہکن تیل پوس کھیت کہین یہ مان اکرام احترام کہ خاندار تہ تم تھی تم ون پتہ پنہ خاندار ون کیا کرو اگر بت کھم تو یہ کھی یہ روز فاقے یہ پوس رسول پاس ون آج عاد تہ کن سات فاق لگان اس آز تر فاقے شنگو تو نبی مگر یہ پوس امس کیا کرو چاہے وی خاندار ون سا کن خاندار یہ ترکیب دس یل سا تھی کھین لگو کھین تو بہ سا یہ بہر اس یہ چونگ منز باغ منزباغ اس امہ موجود ات کٹ تہ پرانین گرن من دون کٹھن آپ چونگ منزباغ لب اس منزباغ تت منزباغ تین چونگ سو تمیک گاش اس روزان یپرمس کٹس تھی اپرمس تشر پہ کچنس تس روزان تمیک گاش تو اپار کن اس پوسلس تمس تہ خاندار ونس کچن کی طرف دس بہ سا کر بہمے ات یہ سیزر کرنے خطر یعنی امے بہان ست کھڑس ہور پہن تل کترا تراس کینسا وغیرہ ہو یہ دنا ونا دمس بہ ثن اس چورت یل ون یہ چو پارس کھنڈا زال نیسا ٹھاڑو گنڈ ونڈ کیا آن تم زمان آر تیتس کالس ہم دس آ تیتس کالس روز بہت چاپ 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 کر سوچ رچا اختو اسس من چاپن اخ رچا اور ہو سمجھ پوس کیا یہ کھیون یہ اکت مکت واقع کی روایتن من آمت حدیث پاکس من شاید دھیان مجھے واریہ بروٹ مطالعہ کورمت شاید بخاری شریف روایت یہ اور مگر قرآن پاکس من امیک یہ سا آئے کریم تھی تو ام پت کر کم ہم ہوت وی صرف اتھ یوت تلن تراون تلن تراون کھیون نی کہین مہرحال مہمان کھی ژوٹ تت کیا زیتون کا تیل سن پہ پنچہ چیز آن زیتون کا تیل یا نن رسا تو کھوک وہ لج پچی تتہ کہین صاحب صبن تون نسے تو بس کورک آرام صبح یل فجر نماز پڑھنے خطر آئی مسجد نبویس من فجر نماز مکلو پڑھت ام پتہ نبی کریم سزم صاحب صبن کن متوجہ گھن کن سات فرماؤن تہ مز ماس خواب وچمت اور کن سات فرماؤن پن خواب آز وچ یہ خواب ات من فرمو امس صاحب صبس ام فرموس تسا یقن پہن ول یا نزدیک فرموس ٹھیک معاملہ کورت رات پچس سی کیا معاملہ کورت رات ہمس اس تم دہ بہ ون تس کھان بڑ عملہ کی بہرحال تمہیں پسو پیش کر فرموس کہ مے وون پروردگارن سورے میون پروردگارن یعنی جبریل امین علیہ الصلوۃ والسلام آو وحی ہیت اور تمو کور آیہ کریم بیان تت من ونک یہ واقعہ تہ کہ چین ام صاحب صبن کیا معاملہ کر امس پچس ست پانس کھون نی کہین یہ کیا نوون اور آیت گئی نزل ویوثرون علی انفسہم ولو کان بہم خصاصہ ہم صاحب صبن امی معیارک ہم پن کھین دن کمس بیس یوثرون علی انفسہم معنی گو تم ترجیح دن بیس پنس پانس پہ ولو کان بہم خصاصہ اگر پان فاقے روزن اگر پان اور فرموس اللہ تبارک تعالیٰ کور تعجب تمہ سات تہ دون بچن ہند ات عمل پہ تہ کٹ کٹ کرو پان وی مشور کہ یہ مہمان کھانا پان کھمو نی کہین نکیو خاندان نکیو خاندار کنس اس لیے فرموک و اتام و تعام اس ہن حالاتن من کھانا چانا غریب غربہن اور فرموک تہند درجات گھن بلند اور حضرت علی رضی اللہ تعالیٰ عنہ تہندس بارس من لکھت دون ترن دن ہند فاقہ اس تم اور ون ٹچ بنا اور افطارک وقت اس اگر ٹچ زر ٹچ یہ نبر کن آو سہلا تم دس کر
اور قرآن پاکس مجھ ویطعمون الطعام علی حبہ مسکینا و یتیما و اسیرا تم جس کرگ دن کہ اے اہل بیت مسکینا دیتو کیا چھا یم تو جی چور تو جی تک امسی دزک دیم دشن بی روز در روزن تمہارے رمضان شو نبو نبو کی تے کٹرا شے وے شے چے دیم دے بنو بی چا اگز کی تھانت زدر چا نبر کی نیا بیا تم جس کرکھا وَيُطْعِمُونَ الطَّعَامَ عَلَى حُبِّ مِسْكِينَ وَيَتِيمًا دیمی دیاو یتیم کو ساو تیم دیس کرا کرانی بر کنو ہے یتیم اس یو کیا سا پھاکی سوس یمنا چوچ جوڑا تھی کہ افتار روز نہ نزدیکی سوتیا تا می ساتھ کم ساتھ افتار ویجت یم جتو تیم اس تو مکلو کھم دوت تریم دو یلی ووت تم دو یل بالکل قریب اس افتار ووت بانگ چھ کمی کال ون کرن تناول نبر کنیا کاو سوس کیت سوس تم دو یل ترومت تو اسیر چھو انن تمس تم دس کرکا کدیس دیتو کیا چھا کدیس دیتو یما تو چور تو دیتو ہس اور قران پاک اس مس گئے ایت نازل و یطعمون الطعام علی حبہ مسکینا و یتیما و اسیرا یما چھ کھاناون خدا سیس محبت اس مس کمن کمن اگ چھ کھاناون مسکینن بے کھاناون یتیمن بے کھاناون کمن کدین اور پچی اتمن لان اورید منکم جزاء ولا شکورا اس نظر تہ نش وی نہ بدل یسن کا نہ شکریہ نہ تیل انما نطعمکم لوجہ اللہ اس کھانو تہ محض خدا سن رضا خاطر لا نرید منکم جزاء ولا شکورا نہ ون یہ امید کہ تہ دیو اور کینسا یا کم از کم شکریہ کرو اچھن تہذ کن چیز ضرورت شکریہ ضرورت تھی کہین حالانکہ شکریہ پہ کرن ہمن مگر اس تہ شکریہ انتظار کی کرن اس لیے فرموک دویم چیز وہی تام تام کھانا چانا مگر بیاکھ چیز تھون یاد اگر اس آنجر مانجر ایرو گیرو نتو کھیرو چرسی تیتر شرب بس کروک دعوت تھا نہ حضور پاک سسمو کر تام اک دہ اکس صحاب صبس نش پتہ دتوس دعا کیا دتوس فرموس افطر عندکم الصائمون واکل طعامکم الابرار وسلط علیکم الملائکہ یل تام مکلو کرت فرموس چانی گری کرن تام روزدار کم روزدار افطر عندکم الصائمون یعنی روزدار کرن افطار چانی گری واکل طعامکم الابرار چون کھین کھین صالح نیک لک وسلط علیکم ملائکہ ملائک کرن چہ پٹ رحمت نازل کیا کرن یم ترا دعا دیتے ہس شارحین اس فرمومت ات حدیث پاک کے شرح اس مز اس دعا پڑ رسول پاک سم ات مز اشار سنس پنس امتس کہ یل دی پنن کھن کھان یون تم کھان جک ابرار تے نیک لک کیا جی پتہ تم نیکی کرن تم نیکی ہن ثواب ملو تو ہت نہ اگر چرسین چانو بس کھان ایک تمے ولیو کھیو چھیو آج چھ ولیمس مز تم بنم تر فکر مس یم چرس چن ول یم کوریکس چن ول مس یم امی معنی گو سون کھین تھی کھیون کم فاسق فاجر سون کھین کھیون اس لیے فرموک و اتام تعام اور تام کھان کم یم ضرورت مند تہ آسن یا اگر ضرورت مند آسن تیل گھن آسن کیا صالح فرمائی دویم زو چیز تریم فرموک و صلاۃ باللیل و الناس نیام فرموک یم سی بند سن درجات بلند گسن تریم چیز سہ کیا وصلاۃ باللیل نماز پڑی رات کیت ون سو نیام یل لوک شنگت آشن یل لوک امی معنی گو کہ لکو چھ لیمپ ہسمس تم چھ کھرخ کڑن یہ شخص گو تو لاج نماز پڑن ون یم کم سات آشن شنگت یا تو ووت بہی اکہ بج بگ تو ونی اس شنگن تو لاجن تمہ سات نماز وارن چھ نا عادت تم بہ ساڑھ بہ شنگن دون اک شنگن اور اڑین عادت آسن تم شنگن سی دستی اور یم نماز پڑھن چھ تم چھ نماز پڑھت کھیون بات مگر اللہ تعالیٰ بچین یمن گرن من نماز ہند عادت چھن کہین بس تم چھ شام پتہ کھوک بت منڈا اگر خفتن نماز آس پاس گھو تہن تک آسن چٹھک تمو اندر کن تھم تم چھ آسن شنگمت تمے سات اس لیے فرموک یم سات باسو کہ لوک شنگ اد یا انسان ون شنگنے آس یہ سا یہ شنگت وت پت پڑ نماز فرم مگر رات کت نماز پڑھن اور ات من زیادہ پہن یہ تہجد کس تم سات لک شنگت اور فرمک تہجد پڑھنے سی ہسا گھس انسانس درجات بلند اور قرآن پاکس من اکس جائیں آیے کریم بڑا عجیب آیے کریم سہ کیا تر آیے کریمس من کہ اللہ تبارک تعالیٰ کر جنتین ہند تعارف پانے ملکن برو کن کمن یت کن ملائکن نا تمے زانن اس بلکہ تتک ملائک اللہ تعالیٰ فرمائے تمن ملائکن اے ملائکو تہ زانیو کا نوم کم
یم اور جنتس سی پروردگار زانوک نی البتہ یم سی مہمان خانس من پروردگار سندس یم گئی میزبان سن فرموک انہم کانو قبل ذالک محسنین یم ہسا دنیا من سٹھا نیکوکار یم خوب نیکی کرن اس لیے یم واتن میں کت جنتس اما نیچن من سیون واریا چیز کان خاص نیکی ما اس یمن اللہ تعالیٰ فرمان کانو قلیلا من اللیل ما یہجعون اے ملائکو یم اس راتس کمی شنگن یم اس راتس تو راتس اس کمی شنگن کرن کیا اس والذین یبیتون لربهم سجدا و قیاما یا تو اس آسن سجدہ اس من یا تو اس آسن قیام اس من اس لئے فرمو اللہ تبارا یم اس کمی شنگن و بالاسحار ہم یستغفرون یلی راتس کمی شنگن اس تیلی اس کبر غرور آسن صبح اسی چین کان چندس ٹکٹ چھ چندس باقی حقیر نہ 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 وبل اسحار ہم یستغفرون یم اس پہ سہارس آسان خدا اس منگن پن گنہان معافی یعنی حالانکہ گناہ اس کرن کی مگر توتہ اس پن گنہان کیا کرن معافی منگن توہ سہارس وز استغفر اللہ العظیم چاہم سبحان اللہ بحمدی سبحان اللہ العظیم استغفر اللہ تعالیٰ ہاں وبی حمدی یم ساری چیز استغفر اللہ تمہ سات گھ خصوصی استغفار پڑھ کیا قرآن پاکن فرمو وبل اسحار ہم یستغفرون سحر وقت کیا کرن استغفار تو رات سنج ات نماز یہ شرف تھومت اللہ تبارک تعالیٰ ہن اکس روایت من تمہ سات اللہ تعالیٰ فرمان ملائکن او ملائکو دیو نظر ونکس اس شنگنک ٹائم کمیک دی تو نظر یہ گومت یہ سا یہ میس محبتس من مہو نس فرض تو نس واجب کیا تحجد چھن امتس پہ نہ فرض نس واجب ماش بالکل نہیں کہین اور بس نفل چھ پڑھو سا تحجد البتہ رسول پاک سن پہ اس تحجد کیا فرض مگر امتس چھ فرض کہین فرموک وسلاۃ باللیل اور رات کت نماز پڑھیں ون ناس نیام یم سات لکھ آسن شنگت یہ تو اس نا لگت ستی لوک آسن شنگت فرموک یم تم ترے کام یمو تریو کام سیت بند سن درجات گسن کیا بلند گسن اور یمن ترین مز کیا وچھو نمبر اک چھس مز عاجزی ہند پہلو یہ یورے سلام کرن لکن امیک مانے گی پنس پانس سمجھن کیا معمولی حقیر سمجھن اگر کبر غرور آ سلام کرے نہ کہین وہی تام تامک مانے گا سخی کیا بخیل چھ کیا اگر بخیل آسے یہ آسے نہیں کرن کہین وسلاۃ باللیل ونس نیامک مانے گو کاہل چھ کیا اس رات کت نماز پڑھ سہ کتہ ترائے پتہ فجر نماز یا ظہر نماز امیک مانے گو عبادتس مزہ کیا چست تو بدنی عبادت کرن ہاں بدنی عبادت آئی نا کت من تحجدس من اور اتام تام کرن یہ گئی مالی عبادت افشاء و سلام کرن یہ گئی زبانی عبادت چونکہ یمے ترے چیز اس کرمت عرض رسول پاک صلی اللہ علیہ وسلم معراج کس موقع پہ پروردگار بروٹ کن اتحیات للہ اے پروردگار سان تمام زبان عبادت گئی چانے خاطر ہاں اتل و صلاوات و طیبات بدنی عبادت تو مالی عبادت تت مزے ترشوئی چیز زبانی عبادت تہ افشاء السلام زبانی عبادت کمیش بل اور اتام تام یہ گئی مالی عبادت اور وسلاۃ باللیل والناس نیام اور یہ گئی کیا بدنی عبادت مالی عبادت تہ آئی ات مز بدنی عبادت تہ آئی ات مز اور زی ہن عبادت تہ آئی اگر زو تہ بدنک اک حصہ اک مگر ات زبردست خصوصیت فرموک یمو چیزو سی بند سن درجات گسن بلند ہمو گوڈنکو چیزو سی گئی گناہ معاف نمو سی گئی درجات بلند چیز یت کٹ بان نمو اس کلائے گرس نش کمس نش سو کیا گوڈ کر سو ڈائریکٹ کلائے کرن کہ نہ تت نے لگی تیل سوچ گوڈ تت کیا تراون نو سادن تراون پتہ تت نوئی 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 کرن اک سوچ وات ہت پٹ بش پٹ لدن تو چھس پت پھرنی زور دی دیون ہم دیون تو ہوڑ ہوڑ اندر کین ہاں یم گئی گناہ معاف گسن کیا پترن گرایا وایا پتہ انن تو دیون چھ زیر کم سیت کلائے سیت پتہ کرن نوئی نوئی سہ باس پہ نو اس لیے اڑو چیزو سی گھس گناہ معاف اڑو چیزو سی گھس کیا درجات بلند گویا کلائے گھس نپ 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 کری پتہ ایمان وول بند اللہ تعالیٰ کرن اس ساری چیز نصیب اللہم صلی علی سیدنا محمد وعلی